بسم اللہ الرحمن الرحیم۔ Class third, subject Kashmiri. پیارے بچو، سون موضوع چھُ ایڈیسن۔ پیج نمبر کٔڑِو تُہۍ 61۔ پیج نمبر 61، غورٕ سان بوٗزِو۔ موضوع چھُ ناو ایڈیسن۔ کتھ کرٕوُن، پونٛسہٕ، گرٛنٛز، ایجاد۔ کتھ کرٕوُن، پونٛسہٕ، گرٛنٛز، ایجاد۔ تۄہہِ چھا خبر، بجلی بلب تہٕ بلبس منٛز فلیمن کٔمۍ چھِ بنوومُت؟ کتھ کروٕنۍ مشین کٔمۍ چھِ بنٲومٕژ؟ تٔمِس شخصس چھُ ناو تھامس ایلوا ایڈیسن۔ سُہ شخص اوس امریکہس منٛز روزان۔ سُہ اوس 11 فروری 1847 عیسویس منٛز زامُت۔ مول موٗدُس لۄکٹے۔ لۄکچار پیوس غریٖبی منٛز گُزارُن۔ 10 وُہُر اوس ییٚلہِ ریلن منٛز اخبار کٕنِتھ کینٛہہ پونٛسہٕ زینان اوس۔ اتھ حالس منٛز تہِ تھٲوٕن تعلیٖم جٲری۔ ایڈیسن اوس لۄکہِ پانہٕ پٮ۪ٹھے پرٛٮ۪تھ کُنہِ چیٖزس سنان تہٕ نۄقطہٕ زانٕنۍ یژھان۔ مثال، جاناوارے کیازِ چھِ آسمان وُڑان؟ ٹھوٗلو منٛز کِتھ پٲٹھۍ چھِ پوٗتۍ نیران؟ اَکہِ لٹہِ بیوٗٹھ سُہ پانے ٹھوٗلن پٮ۪ٹھ۔ ماجہِ وُچھ تہٕ کوٚرنس گرٛنٛز، "ایڈیسن، ژٕ کیازِ چھُکھ ٹھوٗلن پٮ۪ٹھ بِہِتھ؟" "ممی، ممی، ییٚلہِ میانہِ کھۄتہٕ واریاہ لۄکٕٹۍ کۄکر ٹھوٗلن پٮ۪ٹھ بِہِتھ تِمو منٛز پوٗتۍ کٔڑِتھ ہیٚکہِ، بہٕ کونہٕ ہیٚکہٕ کٔڑِتھ؟" ایڈیسن ووٚننس۔ موج گٔیس ناراض، دوٚپنس، "ژٕ ہیٚککھ نہٕ یہِ کٔرِتھ۔" سوالن جواب ژھارنہٕ تہٕ نٔوۍ نٔوۍ چیٖز بناونہٕ باپتھ کٔرۍ ایڈیسنن بے شُمار تجرُبہٕ۔ تِمو بنٲو پنٕنۍ لیبارٹری۔ دۄہس راتس کٲم کران کران بنووُن شیٖشُک بلب، یتھ منٛز خاص قٕسمٕچ تارن ہُنٛد فلیمنٹ تھووُن۔ امہِ فلیمنٹ باپتھ روٗد سُہ ؤری وادن تجرُبہٕ کران۔ تٔمۍ بنٲو کتھ کروٕنۍ مشین۔ 18 اکتوبر 1931 عیسویس کیُتھ گوٚو ایڈیسن ییٚمہِ عالمہٕ۔ امہِ ساتہٕ کٔرۍ امریکہس منٛز لُکو ایڈیسن سٕنٛدِ احترام باپتھ گرن ہٕنٛدۍ بجلی بلب ژھٮ۪تہٕ۔ تھامس ایلوا ایڈیسن چھُ مشہوٗر ساینس دان۔ أمۍ کٔرۍ واریاہ نٔوۍ چیٖز ایجاد۔ باقٕے وسلام، باقٕے پرو أسۍ صُبحس، سوال لیکھو صُبحس۔ خدا۔